ٲٹھمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ مقدم صٲب۔ ٹاٹھیو بچو، کٔڑِو کِتاب، کھُلٲیِو تہٕ صفحہ نمبر چھُ 38۔ آز چھُ اَسہِ عنوان مقدم صٲب۔ اعتراف گوٚو مانُن تہٕ اقرار کرُن، تصوف گوٚو روحٲنی بصیرت یا روحٲنی فلسفہٕ، تہٕ شریعت گوٚو قرآنِ مجیدُک اسلٲمِک قانوٗن، تہٕ لوٚب روزُن گوٚو مٲل بَرُن تہٕ دِلچسپی ہاوٕنۍ۔ لوٚب روزُن گوٚو پتہٕ روزُن، دوٗر ہیوٚن۔ تیٖر اندٲزی گوٚو تیٖر چلاوُن، تیٖر لاینٕچ کھیل۔ لوٚل روزُن گوٚو مال بَرُن تہٕ دِلچسپی ہاوٕنۍ۔ حضرتِ شیخ حمزہ مقدم چھُ کٔشیٖرِ ہُنٛد پایہِ بوٚڑ ولی اللہ۔ تِمن چھِ محبوب عالم تہٕ سلطان عارفیٖن تہِ وَنان۔ زیادٕ پَہن چھِ مقدم صٲب ناو یاد یِوان کرنہٕ۔ تِم چھِ 900 ہجریَس منٛز زینگٔرۍ علاقہٕ کِس تُجر گامَس منٛز زامٕتۍ۔ بابہٕ صٲب اوسُکھ ناو عثمان تہٕ رنہِ تہٕ ماجہِ مریم۔ مٲلۍ ماجہِ اوسُکھ حمزٕ ناو کوٚرمُت۔ یِہنٛدِس خاندانَس منٛز چھُ پتہٕ وتہٕ ناماوار سپہ سالار تہٕ حٲکِم تہٕ عٲلِم تہٕ عٲبِد ؤتھمٕتۍ۔ مقدم صٲب ٲسۍ لۄکچار پٮ۪ٹھَے خۄش کلام تہٕ پٔزۍ یٲرۍ۔ آوارٕ شُرٮ۪ن نِش ٲسۍ لوٚب روزان۔ خاموشی تہٕ تنہٲیی ٲسۍ پسنٛد کران تہٕ گِنٛدنَس درٛۄکنَس ٲسۍ نہٕ زیادٕ لٲرۍ۔ دَپان، تیٖر اندٲزی تہٕ گُرۍ سوٲری ہُنٛد اوسُکھ لۄکٹہِ پانہٕ پٮ۪ٹھَے شوق۔ کم زیادٕ عربی تعلیٖم آیہِ گرسٕے منٛز پرناونہٕ۔ اَتھ زمانَس منٛز ٲسۍ سرینگرَس منٛز زٕ مشہوٗر خانقاہ۔ اکھ اوس سلطان حسن شاہن شیخ الاسلام بابا اسماعیل کبری سُنٛد ناو تعمیٖر کرنہٕ آمُت۔ اَتھ ٲسۍ خانقاہ بابا اسماعیل کبری وَنان۔ یہِ اوس پۄکھر بَلہٕ ہیوٚر وٲرثہِ خانَس چاہَس نِش۔ خانقاہ اوس اکھ مذہبی درسگاہ کِنۍ تہِ استعمال سپدان۔ حضرتِ مقدم صٲب آیہِ لۄکٹے پانہٕ اَتھ خانقاہَس منٛز دٲخل کرنہٕ۔ اَمہِ کِس درسگاہَس منٛز پوٚر تِمو أکِس ؤرِیَس قرآنِ مجیٖد۔ فتح اللہ خۄش خوان اوسُکھ وۄستاد۔ اَمہِ پتہٕ آے حضرتِ مقدم شمس چکس نِس خانقاہَس منٛز دٲخل کرنہٕ۔ شمس چک سُنٛد خانقاہ اوس سرینگرٕ جامع مسجدِ ہٕنٛدِ شمال مشرق اَنٛد کِس احاطس منٛز۔ شمس چک اوس بابا اسماعیل کبری سُنٛد عنایت سلطان حسن شاہ سُنٛد وزیر اعظم بنوومُت۔ بابا اسماعیل سٕنٛز مرضی مُطٲبِق کوٚر شمس چکن خانقاہ تعمیٖر۔ کٔشیٖرِ منٛز اوس یہِ پنُن قٕسمُک گۄڈٕنیُک خانقاہ، یَتھ منٛز تھدِ پایُک درسگاہ اوس۔ اَتھ اوس دارالشفا ناو۔ اسلامٕچہِ تھٔز تعلیٖم حٲصِل کرنُک اوس اَتھ سٮ۪ٹھاہ رُت انتظام۔ اَتہِ اوس اکھ عٲلی شان کُتُب خان تہٕ خانقاہَس منٛز ٲسۍ طٲلبہِ علم تہٕ عٲلمَن ہُنٛد روزن خٲطرٕ بیوٚن بیوٚن کُٹھۍ۔ اَتھ خانقاہَس منٛز کوٚر حضرتِ مقدم صٲبن 20 ؤرین تھٔز تعلیٖم حٲصِل۔ اَتہِ پوٚر تِمو قرآن، تفسیٖر، حدیٖث، مرقتت، فقہ، تصوف، اوراد تہٕ ذِکرِ اذکار تہٕ اخلاق۔ اَتھ درسگاہَس منٛز ٲسۍ پنٕنۍ وقتی مشہوٗر عٲلِم تہٕ عٲبِد وُستاد اخوان مُلا درویش تہٕ اخوان مُلا لطف اللہ پرناوان۔ باقی والسلام۔